10 لوگ، 10، 20، 20۔ مور تیوٗت کال سجدس پٮ۪ٹھ۔ کلہٕ تیٚلہِ ہیوٚر تُل شاوو۔ اَدٕ سجدٕ پٮ۪ٹھٕ کلہٕ تٔمۍ۔ 750 ؤرین اوس تَتھ سجدس پٮ۪ٹھ، 3000 وُہَر تُل سرِ مُبارک تھوٚد۔ بوٗزوا جوانو، مےٚ بوٗزُم آواز چھُ۔ مگر بہٕ چھُس یِتھ پٲٹھۍ چھُ یہِ ادا کران، گُمنڈس کیٛاہ چھُ گژھان، گُمنڈ کیٛاہ چھُ گژھان؟ کَتھن چیٖزن، کَمن مسلن دِوان چھُ یہِ جواب، یہِ صاحبِ کلام۔ یِتھ پٲٹھۍ چھُ أسۍ۔ گوٚو تتھ ملکس یہِ گُمانو۔ گوٚو تتھ ملکس۔ بندگی کس علاوٕ آسہِ میانہِ کھۄتہٕ بندگی۔ وۄنۍ اوس پننہِ جایہِ۔ 3000 ؤرین کوٚر مےٚ خۄدایَس کُن اَکُے سجدٕ۔ ییٖژ عبادت آسیا کٲنٛسہِ، ییٖژ آسیا بندگی کٲنٛسہِ۔ آسہِ پرٛٲنۍ پَکان 10 ؤتھِم، اَتے وَنہٕ ہا یہِ کیٛاہ، یہِ کیٛاہ شیہلہِ ہٮ۪م۔ چھُ خبیٖر معاذ بن ضمیر۔ ارے خبیٖرو، کلہ وٕنی دِلن پٮ۪ٹھ آگاہ۔ دِلن پٮ۪ٹھ۔ دِلن پٮ۪ٹھ آگاہ، دِلن پٮ۪ٹھ۔ دوٚپُے وۄنۍ چھَنہٕ یِہوٚے صدا۔ گوٚو تتھ ملکس یِہوٚے صدا۔ ناگاہ بہٕ گوٚوُس۔ پنُن وَنو۔ مےٚ دوٚد دِل۔ اَمہِ پتہٕ ہر بیٛاکھ سۄ لۄکٕٹ۔ پتہٕ مےٚ تہِ۔ مےٚ تہِ۔ یہِ گوٚو مُشکِل۔ اَکھ گوٚو پٹھان بَنُن تہٕ مِصرٕ بَنُن۔ یہِ چھُو نہٕ کٕہٕنۍ مولا سُنٛد قسم کران، سۄ ہٮ۪متھ۔ چھُ خبیٖر معاذ بن ضمیر آگاہ دِلان۔ مالکن ووٚن نہٕ کٲنٛسہِ۔ یہِ گوٚو دِلس منٛز گُمان، میانہِ پتہٕ چھَنہٕ کٲنٛسے بدنی۔ خداوندِ کریٖم گوس واقف اتھ دِلس، چشم گوس صدا، کنن گوس صدا۔ چھُو سا مےٚ کُن تُہۍ بوزان؟ کیٛاہ گوس صدا؟ کیٛاہ چھُ وٕچھُن؟ کیٛاہ چھُ وٕچھُن؟ سجاد میون۔ ژےٚ چھُ دیُن کیٛاہ گوٚو؟ ہے، کٔتی سیدن ہُنٛد گُمنڈ۔ کیٛاہ چھُ وٕنہِ سیدے؟ ژٕ گژھ خدٲیی مُقامس پٮ۪ٹھ، تٔتی ہیٚکھ سجدٕ کِتھ پٲٹھۍ دِوان۔ صلوات۔ گژھ وٕچھُن سجاد میون۔ چھِ پانے کِتاب وٕچھمٕژ۔ بہٕ چھُسا بوزان؟ پانے کِتاب وٕچھمٕژ، پانے پٔرمٕژ أزِکۍ پٲٹھۍ نہ۔ وٕنہِ چھِ أمِس اُستاد حٲصِل کرنَے۔ وۄنۍ آسہِ امرِ الٰہی۔ تَلہ گۄڈٕ کر ژٕ تہِ اُستاد حٲصِل، سُہ ہیٚچھنٲیی سجدٕ کِتھ پٲٹھۍ چھِ کران۔ رَژھ رَژھ یِنہٕ مضموٗنہِ سِر کٔرِو، اَتھ چھِ منٛزٕ کھِران۔ اکھ زَنہِ خاصا۔ اَدٕ گوٚو سُہ ملک تہِ ٹوٹھُن اکھ دۄہ۔ عبدِ شکوٗر سر بہ سجدٕ تھاوے۔ سُہ ملک چھُ تٔتھۍ، سُہ ملک چھُ تٔتھۍ جایہِ۔ فلان تسبیح پران یا رحیم یا غفور۔ فلان تسبیح پران۔ ہے، جاے حظ۔ یہِ گوٚو پنُن زُو وَنو، پنُن زُو وَنو۔ پتہٕ کھڑو دروازس کُن، کینٛہہ کٔرتو حٲصِل ووٚنمو آز زُو۔ ظُلماتٕکۍ لال گژھو، یِمو کمو کم تُلۍ تِم تہِ پچھتاوان، یِمو زیادٕ تُلۍ تِم تہِ پچھتاوان، یِمو نہٕ کِہیٖنۍ تِمن۔ ووٚنُکھ ییٚلہِ جنتس آدم تہٕ حوا۔ جماعتو ہیوٚر ووٚن جوش ناروا، اے آے آسمان اے شفیع اکھ علی، علی حل مشکل علی۔ نوحس ییٚلہِ گِردِ آب یِر گٔیَس ناو، نجات لوٚبُن ییٚلہِ سُنٛد ناو۔ تایس تایس سردی کوثر علی، علی حل مشکل علی با علی۔ خلیل اللہس نارس گوٚو گُلزار، دپنس ناچارس چارٕ گُزار، تمے نوٗرٕ نارس گُل تس پھلی۔ علی حل مشکل علی با علی۔ کلیم اللہ کھوٚت بر کوہِ طور، تیٚلہِ گوٚو طور ظٲہِر ییٚلہِ سپدُس نوٗر۔ قۄدرت پنجہِ تاوان سُہ نوٗرے علی۔ علی حل مشکل علی با علی۔ روح اللہ سۄے آمدگی تہٕ زندگی، ژوٗرمِس آسمانس پٮ۪ٹھ کران بندگی، تٔمۍ کٔرۍ مردٕ زندٕ ہٮ۪تھ نامے علی۔ علی حل مشکل علی با علی۔ خلیل۔ اتن ترٲوِن ییٚلہِ توٚت رسوٗلے خۄدا، شۄنٛگُس جایہِ مرنہٕ نِش شیرے خۄدا، گۄڈٕنۍ جنگہِ بدرے ہاوُن بُزدِلی۔ جنگہِ اُحد ییٚلہِ ووٚنُکھ رسوٗلے مجیٖد صلی اللہ علیہ وسلم۔ اے داکھا بندے، قربان جان گس کرا۔ ملک پگاہ کِتھ پٲٹھۍ؟ گۄڈٕ اکھ یِوان 30,000، اَمہِ پتہٕ بیٛاکھ یِوان، اَٹھووُہ کٔژ گٔے؟ 39۔ یہِ گۄڈٕنیُک ملک یُس گوٚو، بیٚیہِ آو اَٹھووُہن ملکن بیٚیہِ حُکُم، گٔے 39۔ اَدٕ ترٛہمِس ملکس سپُد امرِ خالق الناسا۔ ژٕ تہِ أتی کوٚت ژاو، ژےٚ جایہِ ہُہ کَل تُلہِ۔ جانو، جانو گوٚو۔ تۄہہِ چھُ جواب دِوان مثلاً، کَتھ مثلاً؟ بہٕ چھُس پٔتۍ پٲٹھۍ ہکر ہکر۔ کوٚٹھ، کوٚٹھ چھِنہٕ کوٚٹھ، اکھ کوٚٹھ چھُ۔ تی چھُ وَنان پَتہٕ دَردَس منٛز چھُ سُہ کوٚٹھ۔ تیٚلہِ آسہِ زانو، آ، اکھ ناو۔ اکھ چھُ زانو، زانو گوٚو اکھ۔ تُہۍ چھِو وَنان تجویٖد منٛز، بہٕ کیٛاہ چھُس وَنان؟ اگر زانو آ آسہِ ہے، گٔے کوٚٹھ۔ گوٚو یہِ چھُ زانو اکھ کوٚٹھ۔ ژٕ تہِ أتی کوٚت ژاو، یوٚتام یہِ کَلہٕ تُلہِ ہیوٗ۔ مگر یُس یہِ بطول اگر یہِ ترٛہِم ملک آو، أمِس آو حُکُم، ییٚلہِ سُہ سجاد سجدٕ پٮ۪ٹھٕ کلہٕ ڈالہِ۔ خدا کے ییٚلہِ وۄنۍ ہُہ سجدٕ وول، کلہٕ تُلہِ تھوٚد، یُتھُے یہِ تھوٚد تُل، تٔمِس خۄدایَن ووٚنُے، السلام، السلام علیکم۔ اگر ژےٚ پرٛژھُے بعد السلام کیٛاہ ووٚن مےٚ، ژٕ کیٛاہ وَنکھ؟ مےٚ چھےٚ مٔشیت اکھ عالمات آدما پانے کرہن پٲدٕ۔ تۄہہِ چھا صبر یِوان؟ خۄدا چھُ فرمان، أمِس طالبِ علمن کُن کیٛازِ وَنان؟ تُہۍ چھِو پَرٛژھانٕے یوت۔ یِم چھِ طالبِ علم، طالبِ بصیرت۔ یِمن چھُ دَپان، تُہۍ سَمجھِو۔ ترٛیٚیِمِس ملکَس دَپان، خۄدا، ییٚلہِ ہُہ ملک، ییٚلہِ ہُہ نفر ژٔنہِ پٮ۪ٹھٕ سر کٔرِتھ دَپٮ۪س، خۄدایَن ووٚنُے، سلام، بعد سلام، مےٚ اوس اِرادٕ، بہٕ بَناوَن اَکھ عالم تہٕ اَکھ عالم۔ ضروٗرت کیٛاہ پیٚیہِ أمِس پرٛژھنٕچ؟ ژٕ پانہٕ، إن الله على كل شيء، ژٕ کُل مٲلِک۔ ییٚلہِ گوٚو، یہِ چھُ مشورٕ ہٮ۪وان، یہِ چھُ مشورٕ ہٮ۪وان أمۍ سٕنٛدِ ذٔریعہٕ۔ یہِ پرٛژھِ تٔمِس، چٲنۍ مرضی چھا؟ ژٕ چھُکھا راضی؟ چون مشورٕ چھا؟ قرآن چھُ، بہٕ چھُس نہٕ گریُک وَنان، یہِ چھُنہٕ حدیث، یہِ چھُنہٕ ابو ہریرہ وَنان، خۄدا وَنان، وشاورهم في الأمر۔ مشورٕ کٔرِو کُنہِ کَتھ چی کٲم کرنَس منٛز۔ خۄدایَن یُس یہِ کائنات بنٲو، گۄڈٕنِچ کٲم، اَتھ منٛز کَتھ ہیوٚتُن مشورٕ؟ پٔرِو صلوات۔ بہٕ کیٛاہ دِمو وٕنکیٚن؟ مےٚ پیٚیہِ نظر ڈاکٹر صٲبَس کُن، یہِ آو پَتہٕ پانہٕ۔ واریاہ یَتھ کال گٔژھِتھ تُلان چھُ ہُہ ژٔٹِتھ پٮ۪ٹھ ہُہ نفر سرے مُبارک۔ یہِ چھُ حضرت گژھان، السلام علیکم۔ جناب، بہٕ زانو نہٕ تُہۍ کِہیٖنۍ۔ مےٚ چھَنہٕ تۄہہِ سۭتۍ واقفیت کِہیٖنۍ۔ قسم چھُو خۄداے تعالیٰ سٕنٛدِ عظمت۔ تُہۍ کَتہِ چھِو آسان؟ تۄہہِ کیٛاہ چھُو ناو؟ تُہۍ کَم حظ چھِو؟ بہٕ وَنہٕ تنہا لم لم پتہٕ۔ اَدٕ تیٚلہِ ملکن جواب کٔرنَس۔ اَتھ وٲر زانو، پرٛژھٕ گٲر کٔرِتھ۔ ییٚلہِ اورٕ یورٕ ووٚنُکھ نا، وۄنۍ کَتیُک ژٕ کَتیُک؟ پرزنو قدرتُک خزانو، جناب علی مرتضیٰ قدرتُک۔ پچھانُن جنابِ بیٚیہِ دَپان بیٚیہِ پرزنو جناب علی مرتضیٰ۔ فرماوان حظ بیٚیہِ۔ بیٚیہِ چھُ بیٚیہِ مولا۔ مےٚ آسہِ یاد یہِ، امام محمد باقر علیہ السلام، تٔمِس پرٛژھان اکھ صحابہ اکھ، فرماوان چھُس، میانہِ آغہٕ، ووٚنمَے جان، مےٚ وَن پننٮ۪ن دوستن ہٕنٛدۍ خواص۔ میانٮ۪ن دوستن ہٕنٛدۍ کم خواص، میانٮ۪ن دُشمنن کم خواص۔ فرمونس واریاہ خواص، واریاہ، واریاہ علامہ۔ وۄنۍ وَنے بہٕ مۄختصر ژھوٚٹ۔ تٔمۍ دوٚپ، پننٮ۪ن دُشمنن ہٕنٛز تہِ ؤنِو علامت۔ فرمونس، تِہُنٛد تہِ وَنے بہٕ ژھوٚٹ سٕے۔ تسود وجوہہم، ییٚلہِ تِم چٲنۍ فضٲیِل چھِ بوزان، تسود وجوہہم، تِہِنٛدۍ بُتھۍ چھِ سیاہ گژھان۔ تِمن چھُ اَمہِ ساتہٕ بُتھِ کھسان سیٲہی، بیٚیہِ وغلبت علیہ النوم، بیٚیہِ چھِ تِمن اَمہِ ساتہٕ کھسان۔ اوٚتام آسان تَل۔